بوز ہے جِگر، مےٚ چھِ واریاہ وَنان، ہے، ژٕ چھُکھ کران ژیر تامَتھ کٲم، ژےٚ چھُے عادتٕے گوٚمُت، ژٕ چھُکھ کران یہِ پونٛسو موٗجوٗب۔ یہِ چھِ حقیٖقت کہِ بہٕ چھُس کران پونٛسو موٗجوٗب۔ سٲری چھِ پونٛسو موٗجوٗب کران، بہٕ کیٛازِ کرٕ نہٕ؟ بیٚیہِ چھِ بیٛاکھ چیٖز، اگر نہٕ مےٚ پونٛسہٕ آسَن کِہیٖنۍ، مےٚ چھِ چکر یِوان، بیٚیہِ چھِ مےٚ تَپھ کھسان۔ نفر اکھ چھِ مےٚ کنٹِنیوٗ وَنان، باڈی چھِ منٛگان ریسٹ، یعنی کہِ آرام گژھِ کَرُن۔ تُہۍ ؤنِو، کَس چھِ آرام یِوان اگر نہٕ پونٛسہٕ آسَن؟ اگر بَے میٛانہِ پونٛسہٕ آسَن چَندَس، تیٚلہِ یی راتَس تہِ اَصٕل آرام۔ میٛانہِ حِساب چھِ أزکِس وقتَس منٛز پونٛسہٕ ضروٗری چیٖز اَکھ، کیٛازِکہِ پونٛسو بغٲر چھِ وَنان اِنسانَس کُنہِ پھِرِ بوے تہِ، بہٕ زانتھٕے نہٕ۔ ییٚلہِ بَے میٛانہِ أزکِس لٔڑکَس پونٛسہٕ چَندَس آسَن، تیٚلہِ چھُس گَرِ تہِ عزت، تیٚلہِ چھُس رِشتہٕ دارَن منٛز تہِ عزت۔ اگر نہٕ بِچارَس پونٛسہٕ آسنَس کِہیٖنۍ، أمِس سۭتۍ چھُیی نہٕ کانٛہہ رِشتہٕ تھاوان۔ تَوَے چھُس بہٕ تۄہہِ ساروِیَن وَنان، محنت کٔرِو حدٕ کھۄتہٕ زیادٕ تیٖتِس کالَس، ییٖتِس کالَس تُہۍ کٔرِتھ ہیٚکِو۔ بیٚیہِ کَمٲیِو پونٛسہٕ حدٕ کھۄتہٕ زیادٕ، مگر حلال طریٖقَس منٛز، حرام طریٖقَس منٛز نہٕ کینٛہہ۔ خاص کر چھُس بہٕ جوانَن وَنان، أزکِس وقتَس منٛز کٔرِو کوٗشِش، اگر تُہۍ دۄہَس 1000 چھِو زینان، کوٗشِش کٔرِو، بہٕ گوٚژھُس 2000 رۄپیہِ زینُن، کیٛازِکہِ آز چھِ خرچہِ تہِ حدٕ کھۄتہٕ زیادٕ۔ اگر تَمہِ خٲطرٕ اوٚوَر ٹایم تہِ پیٚیہِ کَرُن، کِہیٖنۍ پَرواے چھُنہٕ، کیٛازِکہِ یہِ کَماونُک وقت چھُنہٕ برٛونٛہہ کُن بیٚیہِ یِوان کینٛہہ۔ پَتہٕ چھِ وَنان اِنسان وقتہٕ وِزِ، بہٕ زینہٕ ہا وۄنۍ پنٛنہِ اَتھو نَیہِ، مگر پَتہٕ چھِنہٕ ہٮ۪کَتھ آسان اِنسانَس کِہیٖنۍ۔ اللہ تعالیٰ تھٲیِن ساروِیَن جوانَن وَر۔ تۄہہِ آسیو پانَس تہِ پَے، کانٛہہ وقت آسہِ تُہٕنٛزِ زِندگی منٛز تیُتھ تہِ آمُت، یِژھ پھِرِ نہٕ تۄہہِ پونٛسہٕ آسنو نہٕ کینٛہہ۔ تِژھ پھِرِ کُس او تۄہہِ بکار؟ دَپہٕ کٕہٕنۍ نہٕ۔ تَوَے چھُس بہٕ ساروِیَن جوانَن وَنان، پانَس نِش تھٲیِو پونٛسہٕ۔ اگر تَمہِ خٲطرٕ اوٚوَر ٹایم تہِ پیٚیہِ کَرُن، تَمہِ سۭتۍ مَرو نہٕ أسۍ کینٛہہ۔ بہٕ چھُس نہٕ گارَنٹی سان تۄہہِ یہِ کَتھ تہِ وَنان، ییٚمِس لٔڑکَس نہٕ بِچارَس پونٛسہٕ چھِ آسان کینٛہہ، تٔمِس لٔڑکَس چھِنہٕ بِچارَس گَرِکۍ تہِ سیوٚد بَتہٕ دِوان کِہیٖنۍ۔ سُہ چھُیی نہٕ ٹھہران بِچور گَرِ بَتہٕ منٛگنَس، خبر گَرِکۍ ما وَنَن اورٕ کینٛہہ۔ جِگر میون، تَوَے چھُ أزکِس وقتَس منٛز پونٛسہٕ ضروٗری کَماوُن، کیٛازِکہِ پونٛسو بغٲر چھُ کُنہِ پھِرِ مول تہِ وَنان، مےٚ واتی نہٕ کینٛہہ۔ چلو، اگر میٛٲنۍ کَتھ ٹھیٖک باسیو، تیٚلہِ کٔرۍزیو یہِ ویٖڈیو برٛونٛہہ کُن شِیر۔ بیٚیہِ اگر خۄدا صٲبَن زِندگی تھٲو، تیٚلہِ سَمکھو بیٚیہِ کُنہِ پھِرِ۔ تیٖتِس کالَس، اللہ حافظ۔